پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ قائد اعظم محمد علی جناح سٕنٛدِس زایہِ دۄہس پٮ۪ٹھ چھُ تٔمِس پوٗرٕ دُنیاہَس منٛز خراج عقیدت پیش یِوان کرنہٕ۔ یہِ چھُ دُنیاہُک سُہ وٲحد لیڈر آسان، یُس زَن مُسلمانن ہٕنٛدِ اَکہِ الگ ریاستہٕ خٲطرٕ اکھ تٲریٖخی جدوجہد کران چھُ، یُس خاص طور کٲشرِ عوام کٮ۪ن دادٮ۪ن تہٕ دۄکھن محسوٗس کٔرِتھ یہِ ونان چھُ کہِ کٔشیٖر گژھِ پٲکِستانس سۭتۍ رلٕنۍ تہٕ کٔشیٖر چھِ پٲکِستانٕچ شاہ رگ۔ ظٲہِر کتھ چھُ، قائد اعظم محمد علی جناح اوس کٲشرِ عوامُک دگ تہٕ دود، اور یِہوٚے وجہ چھُ کہِ تِہنٛز ٲس مُسلسل یہِ کوٗشِش کہِ کٲشرِس عوامس میلہِ راحت تہٕ یہِ گژھِ سامرٲجی جبرٕ تلہٕ آزاد۔ برصغیر کیو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن انصاف دِنہٕ خٲطرٕ کٔر یِمو تٲریٖخی جدوجہد۔ یِہنٛدِ امہِ جدوجہد کِس نتیٖجس منٛز گوٚو مُسلمانن ہٕنٛدِ خٲطرٕ اکہِ ریاستُک قیام مُمکِن۔ ییٚلہِ زن آز کل أسۍ وٕچھان چھِ کہِ فاشسٹ نریندر مودی سٕنٛدِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ غٲر آئینی اقدام، وحشیانہٕ پالیسی تہٕ آرٹیکل 370 ختم کرنہٕ سۭتۍ گوٚو یہِ واضح، ہندوستانس منٛز روزن والٮ۪ن کرور بدٮ۪ن مُسلمانن چھِ بیٚیہِ اکہِ لٹہِ اکہِ الگ ریاستٕچ ضروٗرت۔ فاشسٹ نریندر مودی سٕنٛدِ جرٲیِم تہٕ اسلام دُشمن اقدام چھِ امہِ کتھِ ہٕنٛز تصدیٖق کران کہِ دُقومی نظریہ اوس برحق تہٕ مُسلمانن ہٕنٛز جدوجہد ٲس تٲریٖخی، ییٚمۍ زن مُسلمانن خٲطرٕ الگ وطنُک قیام مُمکِن بنوو۔ تہٕ وٕنکیٚنس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ مُسلمان، یِم فاشسٹ بھارتی حکوٗمتس خلاف تٲریٖخی جدوجہد کران چھِ، تِہنٛز یہِ جدوجہد تہِ چھِ واضح کران کہِ تِمن چھُ ضروٗر پننِس مُقدس مشنس منٛز کامیاب سپدُن، تِکیازِ أکِس مُشرِک فاشسٹ سامراجس سۭتۍ ہیٚکہِ نہٕ سُہ قوم اطمینان سان زندگی گُزٲرِتھ، یُس کُنِس رۄبہٕ سٕنٛزِ بندگی پٮ۪ٹھ یقین تہٕ ایمان تھاوان چھُ۔